علمدارِ مُلکِ کشمیٖرو فرمو، تَمہِ ساتہٕ ٲسۍ اتفاق سارنٕے، کیازِ علمدارِ مُلکِ کشمیٖرو فرمو، دوٚپُن، "سٲری سٔمتو أکسٕے رَزِ لٔمتو، تیٚلہِ ما رایہِ ہا کہن گاو۔" تَمہِ ساتہٕ ٲسۍ سٲری أکسٕے رَزِ پٮ۪ٹھ۔ وٕنکیٚن چھُ اکھ یِتھ کٔنۍ وَنان، بیٛاکھ یِتھ کٔنۍ وَنان۔ بارہا چھُ مےٚ بوٗزمُت یہِ تہِ۔ 28 اگست پرٛٮ۪تھ ؤری یِوان مناونہٕ، زٕ ترٛےٚ ؤری گٔے اَتھ مناوان۔ چلو، جزاک اللہ۔ تہٕ حضرت، یِم بُزرگ ییٚتٮ۪ن چھِ، یِہُنٛد اصلی ناو کیٛاہ چھُ؟ یِہُنٛد اصلی محمد ابراہیم بٹ، مگر یِمو چھُ تخلص آمُت ابراہیم صٲبِ اسرار۔ اسرار چھُ مطلب کُنہِ چیٖزُک جمع۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ حضرت، اَسہِ ؤنۍ تو، تُہۍ ٲسِو وُنۍ وَنان کہِ یِمن چھُ، یِہُنٛد پیٖر چھُ کُس؟ مومِن صٲبِ ببہٕ گوم۔ چلو، جزاک اللہ، اللہ یِم زَن قادری سلسلس سۭتۍ چھِ۔ یِم قادری سلسلس یِم چھِ قادری سلسلس۔ تہٕ اصل ؤنۍ تو اَسہِ ییٚمِس حضرت ابراہیم صٲبٕنۍ، مطلب، اصل یِہٕنٛز کانٛہہ کرامات ؤنۍ تو وٕنکیٚن سانٮ۪ن ناظریٖنن۔ یِہٕنٛز کرامات چھِ، یِمن چھُ ناگ تہِ اوسمُت۔ چلو، جزاک اللہ۔ یِہِنٛز چھِ بے شُمار کرامات، یہِ چھَنہ کرامات، یِمن چھُ پرٛٮ۪تھ برٛٮ۪سوارِ اوسمُت سٕہہ یِوان یور۔ چلو، جزاک اللہ۔ لُکو چھُ سُہ وُچھمُت تہِ۔ چلو، اَسہِ زَن وُچھ نہٕ، مگر پرٛٲنۍ ٲسۍ وَنان، مطلب، یہِ کینٛہہ، واریاہ کینٛہہ تِم تہِ چھِ، یِمن ہُنٛد بہٕ ناو ہیٚکہٕ، یِمن ییٚتہِ کامہِ گٔے، یِم زَن سٮ۪ٹھاہ تکلیٖفَس اندر ٲسۍ، مُصیٖبتَن اندر ٲسۍ گیٖر، اور پیش پروردگارَس اوٚنُکھ وسیٖل، تہٕ اللہ تعالیٰ ہن کوٚر تِمن مدد یِہنٛدے وساطتہٕ سۭتۍ، صوٗفیَن سۭتۍ چھِ، مطلب، یِم چھِ صوٗفی بُزرگ، یِہُنٛد کلام چھُ، پانٛژھ کلام چھِ، مۄدُر تہٕ میوٗٹھ کلام چھُ، یِہوٚے متہِ ابراہیم و بدہ پُن ترٛاو، عدم تہٕ قدم چھُ تُہُنٛدُے ناو، آو کیٛاہ تام درٛاو سدا، تس کتہِ روٗدُے تیُتھ کیٛاہ۔ چلو، جزاک۔ یہِ چھُ سٮ۪ٹھاہ سوٚن۔ بیٚیہِ چھُ یِہُنٛد پوٗرِ ماہ چونُے نوٗرے جبیٖنہ یارٕ میٛانے ہا نازنیٖنہ۔ ییٚمۍ کوٚر تحقیٖق آنہِ دٔریاو، تس کتہِ روٗدُے کیُتھ؟ ییٚلہِ اتھ وٕچھو معنی، ییٚلہِ اتھ وٕچھو میٖنِنٛگ، اتھ أکِس شعرس، ییٚمۍ کوٚر تحقیٖق آنہِ دٔریاو، تس کتہِ روٗدُے کیُتھ کیٛاہ؟ متہِ ابراہیم و بدہ پُن تاو، عدم تہٕ قدم چھُ تُہُنٛدُے ناو، آو کیٛاہ تام درٛاو سدا، تس کتہِ روٗدُے کیُتھ؟ اُہُنٛد قلم چھُ سٮ۪ٹھاہ سنٮ۪ر، اتھ منٛز چھُ سٮ۪ٹھاہ سنٮ۪ر۔ چلو، جزاک اللہ، جزاک اللہ۔ تہٕ فاروق صٲب، اَسہِ ؤنۍ تو تُہۍ لُکن کُس پیغام چھُو تُہۍ دِوان؟ لُکن چھِ أسۍ یِہوٚے پیغام دِوان، یِمو دیُت اَسہِ رُت، یِم بنے خدا پرست، یِمو کوٚر راتس دۄہس ذِکرِ اذکار خدایس تہٕ خدایہِ سٕنٛدِس حبیٖب سٕنٛز، اور یِہُنٛد، یَتھ منٛز قرآنس منٛز چھِ وَنان، "تُہۍ کٔرِو مےٚ یاد، بہٕ کَرٕ تُہُنٛد یاد۔" وٕنکیٚس چھُنہ اَسہِ یِہُنٛد یاد؟ بے شک۔ یہِ چھُ وَنان، "یام موٗدُس تام زِندٕ روٗدُس۔" اب بھی یہ زندہ ہے۔ تہٕ لُکن، یُس سون نوجوان طبقہٕ چھُ وٕنکیٚن ڈرگسس، شرابس، نشس کُن لوٚگمُت چھُ، تِمن، وٕنکیٚن خلقو ترٛٲو یہِ دربار، تہٕ کیٛاہ چھِو تُہۍ تِمن لُکن وَنان، کُس پیغام چھُ؟ ٲدۍ اوس ییٚتہِ عبدالغنی ؤترِ حالی، تِمو دیُت پننِس لیکچرس اندر، ییٚمِس نہٕ اولیاء عظام، یِتھ کٲٹھۍ مطلب اہلِ بیت، یتھ منٛز حسین تہٕ حسن چھُ یِوان، فاطمۃ الزہرا تہٕ شاہی ولایت چھُ یِوان، تہٕ رسول پنجترنی پاک، ییٚمِس نہٕ یِم گژھن رٲضۍ، تٔمِس کتہِ گژھِ خداے؟ یِموٕے ہٲو اَسہِ خداے سٕنٛز وتھ۔ نہ وٕنۍ سوٚر خدا، یِمو ہٲو اَسہِ خداے سٕنٛز وتھ۔ ڈایریکٹ ییٚلہِ أسۍ ڈی سی یَس نِش گژھو، أسۍ کِتھ کٲٹھۍ ہٮ۪کو ڈی سی یَس نِش گۄڈٕنیتھٕے ؤنِتھ؟ تَتہِ چھُ مطلب قدرتی طور پر مطلب تٔمِس چپرٲسۍ تہِ، یُس اَسہِ برونٛٹھ ترٛایہِ، تَمہِ پَتہٕ چھُ مطلب یِتھَے کٲٹھۍ چھِ یِہِنٛز لایِن۔ ییٚمہِ سُنٛد مسیج چھُ یی کہِ ییٚمۍ پنٛنِس کلامَس اندر اکھ ہتھ تہٕ یہِ چھُ مطلب وَنان ہیوٗے زانُن دوست کیو دُشمن، کُنُے مطلب سُہ مِلژار۔ یہِ چھُنہٕ کرٛہُن، ہُہ چھُنہٕ سفید۔ ییٚلہِ أکسٕے صفس منٛز أسۍ کھڑا، ایک ہی صفحے میں کھڑا محمود و ایاز، نہ کوئی بندہ رہا نہ بندہ۔ تَتٮ۪ن چھا لۄکُٹ بوٚڑ؟ یَتھ شیخ العالمن ووٚن، دِل تہٕ چشم کر مالِ صفا، نفع والہِ نفع چھُے، أنٛدرِم غلاظت گۄڈٕ کر دفع، اَدٕ محمد صٲبُن شفا چھُے۔ گۄڈٕ أسۍ ییٚلہِ یِہٕنٛز تعلیٖم پَرو أسۍ، اَدٕ واتو أسۍ کُنہِ جایہِ۔ ییٚلہِ أسۍ اولیاہَن سۭتۍ محبت تھاوو، چھُ خۄدا صٲبٕے وَنان، ییٚمۍ اولیاہَن سۭتۍ ٹَکَر تھوٚو، تٔمۍ تھوٚو مےٚ سۭتۍ ٹَکَر۔ ییٚمۍ یِمَن سۭتۍ تھوٚو ٹَکَر، تٔمۍ کٔمِس سۭتۍ تھوٚو؟ چلو، جزاک۔ بیٚیہِ کانٛہہ پیغامہ، بیٚیہِ کانٛہہ کَتھ چھُوا تُہۍ یَژھان لُکَن تام واتناونٕچ یُس؟ لُکَن چھِ پَتہٕے، مطلب، یِم دربار، ییٚتہِ اوس کانٛہہ آفت گژھان، روٗد اوس زیادٕ پٮ۪وان، تاپھ اوس کران زیادٕ، خُشک سٲلی ٲسۍ گژھان شیخ العالم نور الدین نورانی یا حضرت سلطان العارفیٖنن ہُنٛد ٲسۍ گژھان۔ اور تَتہِ اوس حلہِ مُشکِل گژھان۔ یِتھُے ٲسۍ یِم تہِ، مطلب، یِہنٛدِس دربارس منٛز ٲسۍ گژھان، اَتہِ ٲسۍ چایہِ دام، بتہٕ میوٚنٛڈ اوس بانٛٹان۔ کٲنٛسہِ بۄچھِ ۂتِس اکھ لۄگمہٕ دیُن چھُ واریاہ کینٛہہ، ییٚمہِ سۭتۍ تُہنٛز بۄچھِ مِٹہِ۔ تہٕ تَمہِ سۭتۍ اوس تُہُنٛد جسم اوس گژھان سیراب، سُہ اوس دُعا کران پیش پروردگارس، یکدم اوس گژھان حلہِ مُشکِل۔ چلو، جزاک اللہ۔ ناظرین کرام، تُہۍ چھِو وٕنکیٚن قادری آفتاب پیج پٮ۪ٹھ وٕچھان لایِو وٕنکیٚن، تہٕ لہذا یِم سٲنۍ، أسۍ چھِ ہر کٲنٛسہِ گُزٲرِش یی کران کہِ وٕنکیٚن کیٛازِ چھِ مُصیٖبت، بلیات، یا مےٚ چھِ پرٛانٮ۪ن نِش یہِ تہِ بوٗزمُت کہِ فاروق صٲبنہِ سۭتۍ لوٚگ مےٚ اِشارٕ کہِ أسۍ ٲسۍ اَکہِ دۄہ راجپور سایڈَس أکِس دعوتَس اندر، أسۍ ٲسۍ دعوتَس اندر أکِس جایہِ راجپور، تہٕ تَتہِ ووٚن مےٚ أکۍ بُزرگَن، دوٚپُن، ییٚمہِ ساتہٕ اَکہِ ساتہٕ اوس وقت اَکھ، سٲنۍ ٹھل یُتھُے رُوان ٲس، تہٕ تَمہِ ساتہٕ ٲس نہٕ سۄ، مطلب، سۄ ہیٚژٕن، مطلب، ہۄکھٕنۍ، تہٕ پتہٕ گٔے أسۍ سٲری پننیو پننیو علاقو تُج تھل اتھس کٮ۪تھ تہٕ وٲتۍ حضرت علمدارِ ملکِ کشمیر رحمتہ اللہ تعالیٰ علیہ سٕنٛدِ دربارس منٛز۔ وٕنکٮ۪ن کیٛازِ چھُ یوٗتاہ تفرق؟ برونٛٹھ ٲس نہٕ ییٖژاہ فیسلٹی کینٛہہ، آز چھِ فیسلٹی، مگر تمہِ ساتہٕ ٲسۍ خلق، یُس علمدارِ ملکِ کشمیٖرو فرمو، تمہِ ساتہٕ ٲسۍ اتفاق سارنٕے، کیٛازِ علمدارِ ملکِ کشمیٖرو فرمو، دوٚپُن، سٲری سٔمتو أکسٕے رَزِ لٔمتو، تیٚلہِ ما راوِ ہا کانٛہہ گاو۔ تمہِ ساتہٕ ٲسۍ سٲری أکسٕے رَزِ پٮ۪ٹھ۔ وٕنکٮ۪ن چھُ اکھ یِتھ کٔنۍ وَنان، بیٛاکھ یِتھ کٔنۍ وَنان۔ بارہا چھُ مےٚ بوٗزمُت یہِ تہِ، دوٚپُکھ، دانہِ پَپیو نہٕ اَکہِ ساتہٕ کینٛہہ، دانہِ پَپیو نہٕ کینٛہہ، پوٗرٕ ڈسٹرکٹ پُلووم درٛاو۔ تہٕ خبر تۄہہِ تہِ ما آسِوٕ بوٗزمُت یہِ، کیٛاہ چھِ وَنان، ییٚتٮ۪ن چھِ مےٚ بُزرگ تہِ، مگر مےٚ چھُ پننٮ۪ن بُزرگن نِش، مطلب، یہِ بوٗزمُت کہِ پوٗرٕ ڈسٹرکٹ پُلووم درٛاو، ساروٕے تُل پنُن پنُن دانہِ اتھس کٮ۪تھ تہٕ وٲتۍ حضرت علمدارِ ملکِ کشمیر سٕنٛدِس دربارس منٛز۔ تتہِ چھِ کٲنۍ اکھ، تہٕ تتھ کَنہِ پٮ۪ٹھ چھِ نمازِ زٕ رکٲژ تہٕ بیٚیہِ ٲسۍ منٛگان دُعا، تہٕ اللہ تعالیٰ اوس حلِ مُشکِل۔ یہِ چھُ مےٚ پانہٕ پریزنٹ بُزرگن نِش، تقریباً چھِ مےٚ 10-20 نفر یِہٕنٛز مےٚ شہادت مِلمٕژ چھِ، ییٚمہِ ساتہٕ تہِ کانٛہہ مُصیٖبت اوس یِوان۔ تہٕ لہذا عوام الناسس چھِ یِہوٚے گُزٲرِش، ییٚمہِ اسرار صٲبنہِ دربارٕ، صوٗفی ازم چھُ امنُک پیغام، صوٗفی ازم چھُ ماے محبتُک پیغام، مِلژارُک پیغام چھُ صوٗفی ازم۔ یہِ صوٗفی ازم یُس ییٚتہِ چھُ اَسہِ کشمیٖرس اندر، یہِ اوس اَسہِ مُصیٖبتو، بلیاتو، آفاتو، مُصیٖبتو نِش بچان۔ لہذا عوام الناسس چھِ پٮ۪وان گُزٲرِش یی کرُن، یِمن دربارن کٔرِو تھپھ۔ اللہ رب العزت تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت۔ ٲخری کلام یی، سُے ہو اوس تہٕ سُے ہو آسی، سُے سُے کر تہٕ ہا زُوو، سُے ہو سٲری اندیش کاسی، ہا زُوو پایس پیتو۔ تہٕ لہذا ناظرین کرام، دِیِو پنٕنۍ میزبان قادری آفتابس اجازت، تہٕ انشاءاللہ بیٚیہِ تہِ کرو پگاہ ملاقات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ۔